اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ۔ ٹاٹھیو بچو، آز چھُ سون سبق مخدوٗم صٲب، کلاس 8تھ، یعنی راتُک سبق گوٚو اَسہِ مُکمل۔ آز چھُ اَسہِ پَرُن نوٚو سبق، ییٚمیُک عنوان چھُ مخدوٗم صٲب، پیج نمبر 18۔ پٮ۪ٹھ کَنۍ چھُ لیکھِتھ کینٛہہ الفاظ: اعتراف، تصوف، شریعت، لوٚب روزُن، تیٖر اندٲزی تہٕ لوٚب روزُن۔ چوٗنٛکہِ یُس زَن سٲنۍ کٔشیٖرِ ہٕنٛز سرزمیٖن چھِ، یَتھ سرزمیٖنہِ اَندَر چھِ مُختٔلِف اللہ تعالیٰ سٕنٛدۍ نیک اِنسان وۄپدیمٕتۍ، بَڑِ پایہِ عٲلِم، مُفکِر تہٕ اللہ تعالیٰ سٕنٛدۍ نیک اِنسانو جنم نِمُت۔ چوٗنٛکہِ تۄہہِ آسہِ بوٗزمُت یہِ ناو حضرت شیخ حمزہ مخدوٗم رحمتہ اللہ علیہ سُنٛد ناو آسہِ تۄہہِ بوٗزمُت۔ تۄہہِ آسہِ بیٛاکھ ناو اَکھ تہِ بوٗزمُت، یُس تۄہہِ پَرُس کِتابہِ اَندَر پوٚروٕ پٔتمہِ لَٹہِ، یَتھ منٛز اَسہِ پوٚر شیخ نوٗر الدیٖن نوٗرانی رحمتہ اللہ علیہ۔ تہٕ تٔمِس مُتعلِق تہِ پوٚروٕ تۄہہِ۔ تہٕ آز چھُ اَسہِ ییٚمِس بیٚکِس أکِس بُزرگَس مُتعلِق، نیک اِنسانَس مُتعلِق، خۄدایَس دوستَس مُتعلِق، أمۍ سٕنٛزِ حالاتِ زِندگی مُتعلِق سبق پَرُن۔ تہٕ چوٗنٛکہِ یہِ سبق چھُ اَسہِ پنٛنہِ مادری زبٲنۍ اَندَر، کٲشرِس اَندَر، تہٕ اَسہِ چھُ فِکرِ تَران کہِ یِژ پھِرِ أسۍ یہِ پَران چھِ، اَسہِ چھُ سَمٕجھ یِوان کہِ کِتابہِ پٮ۪ٹھ کیٛاہ چھُ لیکھِتھ، مگر ہنا چھُ اَسہِ ییٚمہِ چیٖزُک خیال تھاوُن کہِ أسۍ پَرو آرام سان، بیٚیہِ تھاوو أسۍ پَنُن زوٚن اُکُن اَتھ ٹایمَس، یِژ پھِرِ أسۍ یہِ سبق پَرو۔ تہٕ لہذا مےٚ چھِ اُمید کہِ تُہۍ تھٲیِو پَنُن زوٚن پوٗرٕ کِتابہِ کُنَتھ، تاکہِ تۄہہِ تَرِ فِکرِ کہِ کیٛاہ چھُ یَتھ پیراگرافَس منٛز أمِس پالہِ بٲے بٔڑِس بُزرگَس تہٕ اللہ تعالیٰ سٕنٛدِس نیک اِنسانَس مُتعلِق کِتابہِ اَندَر یَتھ پیراگرافَس منٛز لیکھِتھ۔ ٹھیٖک؟ بہٕ کَرٕ کوٗشِش یہِ پَرنٕچ، تُہۍ تھٲیِو خیال۔ بسم اللہ الرحمن الرحیم۔ حضرت شیخ حمزہ مخدوٗم رحمتہ اللہ علیہ چھِ کٔشیٖرِ ہٕنٛدۍ پایہِ بٔڑۍ ولی اللہ۔ تِمن چھِ محبوبِ عالم تہٕ سلطان العارفین رحمتہ اللہ علیہ تہِ وَنان۔ زیادٕ پَہن چھِ مخدوٗم صٲب رحمتہ اللہ علیہ ناوِ یاد یِوان کرنہٕ۔ تِم چھِ 900 ہجری منٛز زنگیٖر علاقہٕ کِس تُجر گامس منٛز زامٕتۍ۔ بابہٕ صٲبس اوسُکھ ناو عثمان رینہِ تہٕ ماجہِ مریم۔ مٲلۍ ماجہِ اوسُکھ حمزہ ناو کوٚرمُت۔ یِہنٛدِ خاندان منٛز چھِ پتہٕ وتہٕ ناماوار سپاہ سالار، حٲکِم، عٲلِم تہٕ عٲبِد ؤتھمٕتۍ۔ تۄہہِ آسہِ اوٚتام فِکرِ توٚرمُت کہِ یُس زَنہٕ اَسہِ اِنٹرٛوڈَکشَن شیخ حمزہ مخدوٗم رحمتہ اللہ علیہَس مُتعلِق یِمَن لاینَن منٛز پٔر، اَمہِ سۭتۍ چھِ اَسہِ یہِ کَتھ فِکرِ تَران کہِ یِم کَر زاے، یِم کَتہِ زاے۔ ٹھیٖک؟ اِہِنٛدِس بابہٕ صٲبَس، اِہِنٛدِس والدِ محترمَس کیٛاہ اوس اسمِ شریٖف؟ اِہِنٛزِ والدہ محترمَس، یعنی ماجہِ، کیٛاہ اوس ناو؟ تہٕ یِمَن کَمیو ناوو سۭتۍ ٲسۍ کٔشیٖرِ ہٕنٛدۍ لوٗکھ یاد کران؟ تہٕ زیادٕ پَہَن کُس ناو اوس یِمَن وَننہٕ یِوان؟ تہٕ یُس زَنہ یِہُنٛد خاندان اوس، یہِ خاندان کٕمَن لوٗکَن پٮ۪ٹھ اوس مُشتمِل؟ یعنی اَتھ خاندانَس اَندَر کٕم کٕم بَجہِ بَجہِ ہستی چھِ اُبرمژٕ اور یِہُنٛد وۄتھُن بِہُن، یِہُنٛد کلچر، یِہٕنٛز دوستی، یِہُنٛد کامہِ کار کیٛاہ اوس، سُہ توٚر تۄہہِ فِکرِ کہِ یِہِنٛدِس خاندانَس اَندَر چھِ بٔڑۍ بٔڑۍ عٲلِم، حٲکِم تہٕ عٲبِد ؤتھمٕتۍ۔ تہٕ تُہۍ تاکہِ تۄہہِ گژھِ ییٚمہِ سبقُک آغاز۔